ನಾವು ಇಕ್ಬಾಲ್ ಇಸ್ ಕೋಟೆಡ್ ಆಸ್ ಟೆನ್ ಟೆನ್ ಡಿ ನಾಟ್ ಟೆನ್ ಟೀಚರ್ ಎಂ ಜೆ ವೈ ಕ್ಯಾ ದಲೀಲ ಚಿ ಅತ್ ಗಮತ್ ಅಮ ಅತ್ ಕ್ಯಾ ಚಿ ಗಮತ್ ತಲ ಹಸ್ ಬಿಚೋ ಗೋರ್ ಮಿಶ್ ಬಿ ಟೆನ್ ಕೈತೆ ಆವ್ ಆಕ್ ಜ ತ್ರೆ ಚೋರ್ ಪಾಂಚ್ ಪಾಂಚ್ ಜ಼ರ್ಬಿ ಜ ಕ್ಯಾ ಗೋ ಟೆನ್ ಆಕ್ ಜ ತ್ರೆ ಚೋರ್ ಚೋರ್ ಜ਼ਰਬಿ ਜ਼ ਕੁਤਾ ਗੋ 8 80 ਮੰਜ਼ਸ ਲੋਬ ਮੇਗੀ ਮਗਰ ਇਹ ਜੀ ਤੇ ਐਮਸ ਕਿਆ ਕਰ ਬੋਈ ਆ ਕਿਆ ਦਲੀਲ ਚ ਖਬਰ ਇਹ ਆਇਤ ਆਜਮ ਚ ਰੇਲ ਇਹ ਤੇ ਇਮ ਚ ਪਾਰ ਰੇਲ ਯਾਦ ਕਰ ਜੀ ਤੇ ਕਿਆ ਚੀਮ ਚ ਯੋਨ ਕਰ ਚ ਇਹ ਚ ਆਸਨ ਜਾਂ ਯਤ ਚ ਜੁੜਿਤ ਜਾਂ ਯਤ ਚ ਜੁੜਿਤ ਇਹ ਚ ਆਸਨ ਜਾਂ ਯਤ ਚ ਜੁੜਿਤ ਜਾਂ ਯਤ ਚ ਜੁੜਿਤ ਤਾਂ ਕਿਸ਼ੋ ਯਤ ਤੇ ਯਤ ਮਰ ਚ ਪਾਰ ਰੇ ਕੀ ਆਈ ਜੇ ਐਲ ਐਮ ਇਹ ਤੇ ਕਿ ਏ ਬੀ ਆਈ ਆਰ ਤੋਗਾ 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 ਸਵਾਲ ਦਿੰਬ ਸਵਾਲ ਦਿੰਬ ਟੈਂਚ ਹੀ ਤੇ ਕਹੀ ਟੈਂਚ ਹੀ ਤੇ ਕਹੀ ਟੈਂਚ ਹਾਂ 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 ਏ ਬੀ ਆਈ ਜੇ ਓਕੇ ਓਕੇ ਆਈ ਪਰ ਜੇ ਗਸਨ ਜੀ ਗਲਤੀ ਸੀ ਗਸਨ ਆਈ ਪਰ ਕੋ ਜੇ ਏ ਆਈ ਪਰ ਕੋ ਜੇ ਠੀਕ ਹੈ ਓਕੇ ਵਾਇਜ਼ਨ ਚ ਸਵਾਲ ਲਿਖ ਕੇ ਮਗਰ ਇਹ ਟੈਂਚ ਸਵਾਲ ਲਿਖਿਤ ਇਹ ਟੈਂਚ ਸਵਾਲ ਲਿਖਿਤ ਇਹ ਸਵਾਲ ਲਿਖਿਤ 25 ਠੀਕ ਹੈ ਮਤਲਬ ਯਤ ਯਤ ਕੇ 25 ਸਿਤ ਵਾਟ ਆਗ ਜ਼ ਤ੍ਰੇ ਚੋ ਪੋਸ਼ ਮੇ ਪਾਇ ਪਾਇ ਜ਼ਰ ਮੇ ਪਾਇ ਕੀ ਗੋ 25 ਤੇ ਕਿਆ ਐਸ ਇਹ ਤਨ ਮੈਨੂੰ ਮੇ ਇਹ ਤਨ ਕਿਆ ਐਸ ਲਿਖਿਤ ਆਗ ਜ਼ ਤ੍ਰੇ ਚੋ ਚੋਰ ਜ਼ਰ ਮੇ ਚੋਰ ਕੁ ਦਗੋ 4 4 ਦਾ 60 ਚੋਰ ਜ਼ਰ ਮੇ ਚੋਰ ਕੁ ਨੇ 1 4 ਓਕੇ ਗਸਨ ਚ ਇਹ ਜਲਦੀ ਜਲਦੀ ਮੈਂ ਚੁਕਾ ਸਕ 4 4 ਦਾ 60 ਠੀਕ ਆ ਚੋ ਵਾਂ ਚ ਆਕ ਚੀਜ਼ ਵਾਂ ਚ ਮਗਰ ਇਹ ਤਨ ਲਿਖਿਤ ਐਮ ਐਚ ਵਾਂ ਚ ਕਿਆ ਤਨ ਦਲੀਲ اما ایس ما چھ ایم ایس ایت واٹ ایل ایس ما چھ ایم ایس ایت ایل ایس چھ شاید ایل ایس ایل پتہ کیا یون گو یت چھ یت کس سی گو یت ایس گورنک سی ایک سی اس یا کیسے تاتا اس یت سی واٹ مگر واٹ کیا چھ کنیکشن کیا چھ امن کیا چھ پانوے لنک ایل پت کیا چھ ایم آئی پت کیا گو جے ہے کی تن اسی ٹھیک ہے وچھو یہ چھ وہ چھ لاسٹ تو لاسٹ کس ما چھ پانوے کیم آئی پا چھے ایچ ایچ پتہ ہی چھو آئی گو اچھو اوڑے آمد یور چھو یوڑے آمد ایل پتہ ایم آئی پتہ نکی ایچ ایچ پتہ ہی چھو آئی گو یور چھو گمد پتہ اوڑ آمد آئی پتہ کیا یوڑ جے یہ پتہ کیا چھو اے بی وینی میں نا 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 یہ تن گیس تیا کیا آسن تن پتہ گیس اے آسن یہ تن چھو زار زار پتہ چھو اے بے ونو باقت اگر یہ تن چھو ایکس وائی زار پتہ چھو اے بی سی تو زن ونو بھو زر پت کیا یون اے ٹھیک چھا اوکے تو رو تے فکرے آئی پت کیا یون اے پت چھون بی مگر نا ایچ چونکہ اوڑ ہے یون زر پت کیا یون اے تو رو تے فکرے ویری گوڈ گو یہ سوال تے ہیں کہ کوڈنگ ڈیکوڈنگ مز چلو بتیم تے سوال اے بی سی چھو برابر ون فور نائن اما ات کیا واٹ ات کیا واٹ آج زد ترے تھی ضرب کیا ہیک واٹ ہے سی تھی گز واٹ مگر دوئی مقشز بھی بناوان ات کہیں دوئی مقشز بی ای ایف سکسٹین ٹوانٹی فائیو تھرٹی سکس اما ات کیا واٹ من ہوا پتہ اے ایس کیا پیٹ کرنی ون ون بی ایس کیا پیٹ کرنی ون ٹو سی ایس کیا ون تھری ڈی ایس فور فائیو سکس مگر کوڈنگ ڈیکوڈنگ مز اکثر سوال ات اف بلو از گرین گرین از ریڈ ریڈ از آرینج آرینج از وائلٹ وٹ ول بی دا کلر آف بلڈ اسہِ لاسٹ لائن پڑھنی اف سوال سوال یوتاہ بوڑ اف بلو از گرین گرین از ریڈ ریڈ از آرینج آرینج از وائلٹ وائلٹ
is white. یہِ چھُ لیٖکھِتھ. پَتہٕ چھِ لاسٹٕچ لایِن, وَٹ وِل بی دَ کَلَر فار بٕلَڈ. اِسلیے مہربٲنی کٔرِتھ ییٚلہِ یہِ سوال یی, یوٗتاہ ٹایم چھُنہٕ ضایہِ کَرُن کینٛہہ. وَٹ وِل بی دَ کَلَر فار بٕلَڈ, لاسٹٕچ ہان چھِ پَرٕنۍ. وٕنہِ سا بٕلڈَس کیُتھ کَلَر آسان؟ رٮ۪ڈ. مگر آنسَر چھِ اَسہِ وٕچھُن, رٮ۪ڈ اِز کالڈ آرینٛج. اَتھ یی آنسَر آرینٛج. وَٹ وِل بی دَ کَلَر فار گرٛاس؟ یُس زَن تازٕ گرٛاس چھُ آسان, گرٛاس کیُتھ چھُ آسان؟ گرٛیٖن. مگر گرٛیٖن چھِنہٕ اَسہِ لیکھُن تَلکَن, گرٛیٖن بَدلہٕ کیٛاہ چھُ لیکھُن؟ اوکے, بہٕ زَن وَنہٕ تۄہہِ سوال, وَنہٕ بہٕ سوال. اوکے, وَٹ وِل بی دَ کَلَر فار سِکاے؟ مگر کٕلیَر سِکاے, ییٚلہِ سُہ بِلیوٗ چھُ باسان, کٕلیَر سِکاے. ؤنِو سا سِکاے, کٕلیَر سِکاے کیُتھ چھُ آسان؟ آنسَر یی اَتھ تَلکَن, بِلیوٗ. تُہۍ ؤنۍزیو مےٚ یِمو منٛز کُس کُس یی, تُہۍ ؤنۍزیو مےٚ یِمو کُس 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 یی, بِلیوٗ, گرٛیٖن, رٮ۪ڈ, آرینٛج. بِلیوٗ یا گرٛیٖن یا رٮ۪ڈ یا آرینٛج یا, ؤنِو سا. گرٛیٖن یی, ویری گُڈ. کَلَر آف سِکاے چھُ بِلیوٗ, مگر بِلیوٗ یی نہٕ کیٚنٛہہ. سوالَس منٛز چھُ وٕچھُن بِلیوٗ کیٛاہ گوٚو, بِلیوٗ اِز کالڈ. مگر یِتھٮ۪ن سوالَن پٮ۪ٹھ چھُنہٕ یِتھ کٔنۍ ٹایم کَرُن ضایہِ کیٚنٛہہ. یِتھ کٔنۍ مےٚ کوٚر ٹایم ضایہِ سورُے لیوٗکھ سوالٕچ لاسٹٕچ لایِن. فار ایٚگزامپٕل, اگر کانٛہہ کِتاب چھِ, کِتاب ییٚتٮ۪ن چھِنہ, کِتاب چھِ ییٚتٮ۪ن, کِتاب چھِ ییٚتٮ۪ن. اوکے اوکے, ییٚتٮ۪ن چھِ لیٖکھِتھ, وٕچھ حظ ییٚتٮ۪ن چھِ لیٖکھِتھ یِتھ کٔنۍ, لاسٹٕچ لایِن چھِ ییٚتٮ۪ن لیٖکھِتھ, وَیَر ڈوٗ چِلڈرٛن گو ٹُو سٹَڈی. لاسٹٕچ ہَن, وَیَر ڈوٗ چِلڈرٛن گو ٹُو سٹَڈی. چِلڈرٛن چھا گژھان سُہ, کوٚت چھِ گژھان تِم؟ سکوٗل. سکوٗل چھا؟ سکوٗل یی نہٕ. سکوٗل بدلہٕ کیٛاہ چھُ أمۍ ووٚنمُت؟ ؤنِو مےٚ سکوٗل بدلہٕ کیٛاہ چھُ ووٚنمُت, تُہۍ ؤنۍزیو مےٚ. ٹھیٖک چھا, یِمو چھُ ووٚنمُت روڈ اِز کالڈ کار, کار اِز کالڈ ٹرٛین, ٹرٛینہِ ہسا چھِ وَنان سکوٗل, سکوٗلَس چھِ وَنان ہاوُس. تیٚلہِ گٔے یَتھ ہاوُس. ویری گُڈ. گوٚو ڈایریکٹ چھِ لاسٹٕچ ہَن وٕچھِنۍ. فار ایٚگزامپٕل, أسۍ زَن وٕچھو یہِ لاسٹٕچ ہَن, بِلیوٗ اِز کالڈ گرٛیٖن, گرٛیٖن اِز کالڈ آرینٛج, آرینٛج پَتہٕ چھِ لاسٹ لیٖکھِتھ وَٹ اِز دَ کَلَر آف ٹٔرمٔرِک پاوڈَر. یۄس آسان چھِ ہیٚلدی گَرِ, ہیٚلدی, سۄ کِژھ چھِ آسان؟ سۄ چھِ آسان یَلو. یَلو چھِنہ آسان؟ اوکے, اَتھ یی وۄنۍ یَلو آنسَر. نہ, پٮ۪ٹھ کَن چھُ وٕچھُن یَلو اِز کالڈ کَتٮ۪ن چھُ. یَلو اِز کالڈ بٕلیک. یہِ چھُنہٕ وٕچھُن کیٚنٛہہ آرینٛج اِز کالڈ یَلو, تہِ چھُنہٕ کیٚنٛہہ. یَلو اِز کالڈے کیٛاہ چھُ؟ یَلو اِز کالڈ بٕلیک. اَتھ کیٛاہ چھُ تیٚلہِ آنسَر؟ بٕلیک. اوکے, یِم ٹایپُک سوال ییٚتٮ۪ن کانٛہہ تہِ, سُہ اگر تۄہہِ نالیج آسہِ تُہۍ حظ تَگہِ یہِ, یہِ گٔے گیرَنٹی می. اَچھا, وۄنۍ گژھِ نہٕ سوال آسُن کہِ غلط, تِکیٛازِ کِتابَن پٮ۪ٹھ وٕچھ مےٚ واریاہ سوال غلط, تیٚلہِ کیٛاہ سا گژھِ محنت ضایہِ. رِسک اِز ویری, تیٚلہِ آسہِ مےٚ پانَے بَنومُت. چلو وۄنۍ لو بَنو وۄنۍ یِہوٚے تہٕ چلو ٹھیٖک چھُ. ٹھیٖک چھا, گی سی نوٗ می, یہِ چھِ بدلٕے لنٛگویج. اوکے, یِم سوال چھِو تۄہہِ تَگان, ؤنِو حظ. اِز دیٹ, وَلہٕ اگر غلط تہِ آسہِ بہٕ کَرٕ یہِ ٹھیٖک. ایسوسِیٹِڈ, ایسوسِیٹِڈ اگر یہِ لیٖکھِتھ چھُ ایز تا, امہِ پَتہٕ تَگہِ کوڈِنٛگ ڈِکوڈِنٛگ ہُنٛد ہر کانٛہہ. سُہ ٲسۍتَن اَگروال, سُہ ٲسۍتَن أرِتھ أریٖہَن, سُہ ٲسۍتَن یَکھ أریٖہَن, سُہ ٲسۍتَن لوٗشَنٛٹ, سُہ ٲسۍتَن تَرُن صٲب, سُہ ٲسۍتَن کانٛہہ تہِ سوال تَگہِ کانٛہہ تہِ. ٹھیٖک چھا, اوکے. ویری لارٕج رِسِک ایسوسِیٹِڈ, اَسہِ کیٛاہ چھُ کَرُن؟ اَسہِ چھُ وٕچھُن یِمَن دۄن منٛز کُس چھُ کامَن وٲڈ. چھا کانٛہہ؟ اَکُے گژھِ آسُن. زٕ نہٕ کیٚنٛہہ, زٕ اگر چھِ ترٛوو أتی, تیٚلہِ وٕچھ یِمَن دۄن, یِمن دۄن منٛز کُس چھُ کامَن. کامَن یِم چھِ ویری, ویری, رِسک, رِسک. گوٚو ییٚتٮ۪ن چھِ اکھ کِنہٕ زٕ, ویری ویری, رِسک رِسک. اَتٮ۪ن چھِ زٕ, یہِ ترٛوو أتی, وٕچھ نہٕ کیٚنٛہہ, زٕ نہٕ کیٚنٛہہ, اَکُے گژھِ آسُن. یِمن دۄن منٛز کُس چھُ کامَن؟ اَکُے گژھِ آسُن. ؤنِو حظ, ییٚتٮ۪ن تہِ چھِ ایسوسِیٹِڈ, ییٚتٮ۪ن تہِ چھِ ایسوسِیٹِڈ. دوٚیِم ما چھُ, دوٚیِم ما چھُ. بیٚیہِ چھُ وٕچھُن منٛزٕ منٛز آسان کہِ ترٛٮ۪ن منٛز ما چھُ اَکُے, ژورَن منٛز ما چھُ اَکُے, سُہ گوٚو زیادَے اَصٕل. سُہ تہِ وٕچھو أسۍ. گۄڈٕ وٕچھو یِمَن دۄن منٛز کُس چھُ کامَن. ایسوسِیٹٕز, ایسوسِیٹٕز لَگاو بہٕ گول, کانٛہہ تہِ بہٕ ہٮ۪کہٕ ڈَبہٕ تہِ بَنٲیِتھ, پَنٕنۍ مَرضی, یَتھ تہِ لَگاو بہٕ گول, مگر سیم چھُ بَناوُن. یِمَن دۄن منٛز, یَتھ تہِ یَتھ منٛز, یہِ چھےٚ یَتھ سۭتۍ رِلیٹِڈ آ, یَتھ تہٕ اَتھ منٛز تہِ آسہِ اَکھ رَلان. ؤنِو سا کُس ٹاس چھُ ییٚتٮ۪ن, ٹاس چھُ ییٚتٮ۪ن. ییٚلہِ مےٚ یِمَن دیُت گول, یِمَن دیُت گول, اَمیُک مطلب گوٚو ایسوسِیٹٕز, مطلب گوٚو ٹا, ایسوسِیٹٕز مطلب گوٚو ٹا. ٹھیٖک چھا, اَچھا چلو, بیٚیہِ ما چھُ بیٛاکھ, تیٚلہِ گٔیو غلط. بیٛاکھ زٕ نہ گژھِ نہٕ رَلٕنۍ کیٚنٛہہ, یَتھ تہِ یَتھ منٛز اَکُے گژھِ رَلُن, اَکُے گژھِ رَلُن. یِمَن دۄن منٛز چھِ اَکُے رَلان. زٕ اگر چھِ رَلان, ترٛوو أتی, سُہ تَگہِ لاسٹَس پانَے پَتہٕ. وٕچھِو سا یِمَن دۄن منٛز چھا رَلان کانٛہہ. اَکُے, اَکُے رِسِک چھِ ییٚتٮ۪ن, رِسِک چھِ ییٚتٮ۪ن, بیٚیہِ چھُنہٕ کٕہٕنۍ رَلان. بیٚیہِ چھُنہٕ. گوٚو رِسکَس دِمہٕ بہٕ فِلحال ڈَبہٕ, ییٚتہِ بَناو بہٕ ڈَبہٕ, ییٚمہِ منٛز تہٕ ییٚمہِ منٛز تہِ آسہِ اَکُے رَلان ضروٗری. ؤنِو سا کیٛاہ چھُ اَکُے اَسہِ ضروٗری رَلان؟ نوٗ آ نوٗ, نوٗ گوٚو ڈَبہٕ, نوٗ گوٚو ڈَبہٕ. ٹھیٖک چھا, اَکُے چھُ رَلان ضروٗری. اوکے, ویری گُڈ. اَمہِ پَتہٕ ہسا وٕچھو أسۍ
اَمہِ پَتہٕ وٕچھو أسۍ کہِ یِمن دۄہَن کینٛہہ سا کینٛہہ تہِ یِمن دۄہَن وٕچھ اَسہِ پَتہٕ وٕچھو چلو یِمن دۄہَن وٕچھو یِمن دۄہَن حظ وٕچھو یِمن دۄہَن چھُ اَکُے رَلُن اَکُے گژھِ رَلُن اَکُے مگر یہِ ترٲیِتھ تہِ یہِ ترٲیِتھ ڈَبَس منٛز یُس آو نہ سُہ چھُنہٕ پَتہٕ کَنسِڈَر کَرُن کینٛہہ تَمہِ نٮ۪بر چھُ اَکُے رَلُن آلسو ویری گُڈ یہِ تھاوَن بہٕ ٹرٛنٛگلَس منٛز بیٛاکھ نہ گژھِ نہٕ رَلُن کینٛہہ اَکُے گژھِ رَلُن یِمن دۄہَن منٛز تہِ آسہِ اَکُے رَلان ڈَبو نٮ۪بر آسہِ اَکُے رَلان ڈَبہٕ چھِنہٕ کَنسِڈَر کَرٕنۍ کینٛہہ تُہۍ چھُوا پاے کُس کُس چھُ رَلان پھوٗ تہٕ پھوٗ ؤنِو سا ہورٕ تھوٚو مےٚ ٹرٛنٛگل ہُمَن ییٚتہِ گوٚو ٹرٛنٛگل اَمیُک مطلب کیٛاہ گوٚو یہِ پھوٗ چھُ آلسو یہِ آلسو چھُ پھوٗ یہِ پھوٗ چھُ آلسو اگر تَتہِ وِچ اَمنگ دَ فالوِنٛگ چھُ کوڈ اَکھ پھوٗ کوڈ کیٛاہ چھُ ٹرٛنٛگل یا یَتھ پھوٗ ٹرٛنٛگلٕے آلسو وِچ اِز دَ کوڈ فار ایسوسِیٹِڈ ویری گُڈ یا ییٚتٮ۪ن ایسوسِیٹِڈ ٹا اوکے تو گوٚو تہِ مگر یِمن دۄہن تہِ وٕچھ اَسہِ وۄنۍ زَن وٕچھ اَسہِ کہِ یِمن دۄہن چھُ اَکُے اِز تہِ اِز ڈَبہٕ چھُنہ ڈَبو وَرٲے دیٹ مہ چھُ یَپٲرۍ اِز تہِ اِز وۄنۍ بَچو نہٕ وۄنۍ بَناو پوش کینٛہہ نَتہٕ کینٛہہ گژھِ نہٕ بَچُن پوش بَناوو یَتھ تہِ ہورٕ تہِ بَناوو تٔتھۍ پوش یُس رَلان آسہِ یَتھ تہِ یَتھ منٛز اَکُے آسہِ کَنفٔرٕم چھا کانٛہہ می تَتھ تہِ بَناوو پوش اَمہِ مطلب گوٚو یہِ اِز گوٚو می یا یَتھ اِز گوٚو می یا یِہوے می گوٚو اِز اگر یی وِچ اِز اَ کوڈ فار اِز می اِز می تَتہِ زَن یی وِچ اِز اَ کوڈ فار می تَتھ گوٚو اِز تورا فِکرِ اے اوکے وۄنۍ زَن وٕچھو أسۍ یہِ کہِ یِمن دۄہَن چھا اَکُے گژھِ رَلُن چھا کانٛہہ نہ وۄنۍ وٕچھو پیٹھی ڈَبو نٮ۪بر ژھانڈو وۄنۍ شاکَس منٛز کانٛہہ مہ چھُ کُنہِ جایہِ رَلان لو ڈَبو نٮ۪بر ویری ما چھُ یہِ چھِ ویری چھا اچھا مےٚ ؤنۍ تو اکھ کَتھ رِسک چھُنہ ییٚکیٛاہ ڈَبہٕ رِسک چھُنہ ییٚتہِ رِسک اوس نہٕ ییٚتہِ یہِ اوس ترٛٮ۪ن جایَن وۄنۍ کیٛاہ کَرو سَر یَتھ رِسکَس کیٛاہ لوگو تۄہہِ ڈَبہٕ تُہۍ لَگٲیِو یَتھ تہِ ڈَبہٕ یہِ تہِ آسہِ تی ڈَبہٕ مطلب کیٛاہ گوٚو ہورٕ نوٗ ییٚتٮ۪ن تہِ آسہِ نوٗ یہِ گٔیے غلطی وۄنۍ پَتہٕ کیٛاہ گوٚو اَسہِ تَگہِ رِسک توٚر اَسہِ فِکرِ اگر دۄن جایَن کانٛہہ چھُ نیران یہِ تہِ نیرِ تی یہِ تہِ آسہِ نوٗوٕے نوٗ آسہِ ضروٗری یَتھ لاینہِ منٛز کُنہِ نَتہٕ کُنہِ جایہِ تَتھ ترٛاوو ڈَبہٕ أسۍ نوٗ چھا کُنہِ جایہِ ہے کہِ ترٛاوو ڈَبہٕ یہِ بَنیو غلطی گٔے پَرواے چھُنہٕ کینٛہہ گۄڈٕ گژھِ ترٛٮ۪ن جایَن وٕچھُن ترٛٮ۪ن جایَن ما چھُ کانٛہہ کامَن اوکے یِمن دۄن منٛز ما چھُ کانٛہہ کامَن ڈَبو نٮ۪بر گۄڈٕنٮ۪تھ آیو یِمن دۄن منٛز ویری رِسک مگر رِسکٕچ دٔلیٖل مۄکلے رِسک چھُ دَپان بہٕ حظ چھُسے ڈَبہٕ بہٕ حظ چھُسے نوٗ وۄنۍ یہِ ویری چھِ روٗز اَتہِ یہِ ویری مگر پوش نَے روٗز نہٕ کٕہٕنۍ وۄنۍ بَناوو یہِ اکھ ڈَبہٕ ٹھیٖک چھا اَتھ کٔژ سایڈ چھِ اکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ ہیٚکزاگان اَتھ کیاہ دٔلیٖل چھِ اَسہِ اَتہِ چھُ ڈَبہٕ بَناوُن یَتھ ویریَس تہِ بَناوو أسۍ ڈَبہٕ ہورٕ تہِ آسہِ ضروٗری ییٚتہِ یِمن دۄن لاینن منٛز رَلان ڈَبو نٮ۪بر اکھ گی تہٕ گی تَتھ تہِ چھُ یِہوے ڈَبہٕ بَناوُن اَمہِ مطلب گوٚو گی اِز ایسوسِیٹِڈ وِد یا گیٖک مطلب کیاہ گوٚو ؤنِو سا گیٖک مطلب کیاہ چھُ ہورٕ یَتھ یِیِس ڈَبَس منٛز کیاہ چھُ ویری گُڈ گوٚو ویری گی ٹھیٖک چھا اَسے کوٚر سورُے وۄنۍ ترٛاو بہٕ سوال تِکیازِ وۄنۍ چھُنہٕ اَتہِ کٕہٕنۍ تِکیازِ ڈیٹ چھُنہٕ رَلان ڈیمیجِنٛگ ما چھُ کُنہِ جایہِ نہ سوال ترٛاو بہٕ وَٹ وِل بی دَ کوڈ فار آلسو تُہۍ وٕچھتو یَک آلسو کانٛہہ تہِ وٕچھتو ٹنٛگلَس منٛز کیاہ چھُ وَٹ وِل بی دَ کوڈ فار نوٗ ویری گُڈ تُہۍ ووٚنوُ رِسِک گۄڈَے ٹھیٖک چھا اوکے وۄنۍ زَن ترٛاو بہٕ سوال وَٹ وِل بی دَ کوڈ فار دیٹ ڈیٹ کوڈ کیٛاہ چھُ پھَسے اَتھ چھُنہٕ نہ ڈَبہٕ نہ چھُ پوش نہ چھُ ہیٚکزاگَن کیٚنٛہہ بَنٲیِتھ وٕچھو ییٚتہِ تہِ ژَڑیو اَکُے پوٗ گوٚو دیٹَس کیٛاہ آسہِ پوٗ تیٚلہِ ٹھیٖک چھا ایسوسِیٹَس کیٛاہ چھُ ٹا آلسوَس کیٛاہ چھُ ہوٗ پوشَس کیٛاہ چھُ اِزَس چھُ پوشی می ٹھیٖک چھا اوکے وۄنۍ زَن اَسہِ یِتھ کٔنۍ سوال لووَس کیٛاہ چھُ کوڈ لووَس چھُنہٕ کِہیٖنۍ ویری گُڈ تُرُت فِکر لارجَس کیٛاہ چھُ کوڈ اچھا چلو ییٚتہِ تہِ چھُ اَکُے بَچَن مگر ییٚتہِ چھِ زٕ بَچَن یہِ غلطی کٔرۍزیو نہٕ ییٚتٮ۪ن کینٛہہ اِنہیرِنٹَس کیٛاہ چھُ کور تُہۍ دٔپِو ڈی کِنہٕ یوٗ اَتھ ہیٚکِو تُہۍ ؤنِتھ بہٕ چھُس تۄہہِ سوال پِرٛژھان تُہۍ اِنہیرِنٹَس کیٛاہ چھُ کور یہِ ہیٚکہِ سا ٲسِتھ نہ یہِ چھِ یَتھ یہِ ہیٚکہِ سا ٲسِتھ نہ یہِ چھُ یہِ ہیٚکیٛاہ ٲسِتھ یہِ تہِ ہیٚکیٛاہ ٲسِتھ گوٚو اِنہیرِنٹَس چھُ کور ڈی آر یوٗ دۄنوٲے اگر کُنہِ جایہِ اوس وِچ اِز دَ کور فار اِنہیرِنٹ تَلکَنَس لیٚکھِتھ ڈی تُہۍ دٔپِو اَوا سُہ چھُ غلط تَلہٕ کٔرِو لیٚکھِتھ یوٗ تیٚلہِ اَوا سُہ چھُ غلط اگر دۄنوَے ٲسۍ لیٚکھِتھ ڈی آر یوٗ تیٚلہِ چھُ ٹھیٖک وٕچھِو وَٹ وِل بی دَ کوڈ فار ڈیمیجِنٛگ اَتھ ؤنِو تۄہہِ ڈی مگر اَتھ زَن اوس یوٗ اَتھ ؤنِو تۄہہِ یوٗ مگر اَتھ زَن اوس ڈی کَنفٔرٕم چھُنہٕ کینٛہہ اَتھ کیٛاہ لیٚکھِو تُہۍ یا ہوٗ آر منٛزَس ڈی آر یوٗ ٹھیٖک چھا اَچھا گوٚو یہِ توٚر تۄہہِ فِکرِ مگر اَکھ چیٖز چھُ کُنہِ ساتہٕ چھُ آسان فار ایٚگزامپٕل ایل اے آر جی ای یِم چھِ پانٛژھ
ہور چھاسن فار ایگزامپل یمو بدل آسن بدل کیا فار ایگزامپل یتن آسن 25 گو 5 × 5 از ایکول ٹو 25 یا اس اور 10 کنجائی فار ایگزامپل یم کس 5 × 5 از ایکول ٹو 25 اوکے یم کس اگ ز تری چور ویری چ چور 4 × 4 4 × 4 = 16 اس یتن فار ایگزامپل یم کس اگ ز تری چور 4 4 × 4 = 16 اس بیگون جائے یم کس چھ پتہ ایسوسیٹڈ اگ ز تری چور 5 6 7 8 9 10 10 × 10 100 اس یتن کنتی جائے گو یہ کیسے لنکڈ اس میتھمیٹکس سٹ ایڈوانسڈ یل بہ ہاو کوشنز بوان تک مز یہ مگر پتہ چھن 4 × 4 = 16 ویری چور اگ ز تری چور 4 × 4 = 16 مگر یک 16 وول کن یک 16 وول سہ کر ڈسائڈ پٹ یہ لاسٹ تو یہ گوڈنک وڈ یہ گوڈنک یہ لاسٹ تو گوڈنک وڈ وی پتہ کیا یہ آر ایس ٹی یو وی وی ڈبلیو ہے یہ تن اسیت وائی پتہ یہ زڈ زڈ ہے یہ تن اسیت گو یہ تو تو فکر اک کیا دلیل چھ ات کوشنس مز فار ایگزامپل کہ یہ تن چھ آر ایس کے رسک چور 4 × 4 = 16 مگر آر پتہ کیا یہ تو کے پتہ کیا یہ آر پتہ یہ آر ایس کے پتہ یہ کے پتہ یہ ایل گو اتنا ایک سوال اسیت گو یہ ایک ہر کن اسیت ایسوسیٹڈ 100 10 10 زار 100 اے پتہ کیا یہ بی بی پتہ کیا یہ ای اوکے لارج 5 × 5 = 25 5 × 5 = 25 اوکے مگر ایل پتہ کیا یہ ایم ای پتہ کیا یہ ایف گو یہ چور ہیکن اسیت الگ الگ پٹ تو تو فکر فار ایگزامپل بزن ون تے مینو ناو اے اے ایف اے کیو واس کیا ایسے جواب تکیازِ تُہۍ وٕچھِو اَسہِ چھِ گٔنٛزراوٕنۍ گۄڈٕ اکھ زٕ ترٛےٚ ژور پانٛژھ 5 × 5 یِم ٲسۍ 10 × 10 4 × 4 = 5 5 × 5 = 4 ٲسۍ یِم اکھ زٕ ترٛےٚ ژور 4 × 4 یِتھٕے کٔنۍ اکھ زٕ ترٛےٚ ژور پانٛژھ 5 × 5 5 × 5 = 25 گوٚو آنسر یُس اَسہِ آسہِ تَتہِ آسہِ 25 مگر 25 زَنَس بیٛاکھ 25 زَنَس بیٛاکھ آنسر آنسر کُس اکھ چھُ کَریکٹ ییٚتٮ۪ن چھُ ڈبلیو ییٚتٮ۪ن چھُ زَڈ ییٚتٮ۪ن چھُ بی آر چھُ ییٚتٮ۪ن ییٚتٮ۪ن چھُ بی ایس چھُ ییٚتٮ۪ن کُس اکھ چھُ یِمو منٛز ٹھیٖک اے پتہٕ کیاہ یِوان بی گوٚو یہِ چھُ ٹھیٖک مگر یَتھ تہِ کٲنٛسہِ کیو پتہٕ کیاہ یِوان ایلمینو پی کیو کیو پتہٕ یِوان آر گوٚو کیو پتہٕ آر آر کَتٮ۪ن چھُ یَک چھا یَک چھا یَک چھا آر چھُ یہِ گوٚو یہِ چھُ اَتھ آنسر گوٚو اَمہِ ٹایپُک سوال تہِ ہیٚکِتھ ہو اِوٕن کہِ ییٚمہِ ٹایپُک سوال تہِ ہیٚکِتھ فار ایٚگزامپٕل سوال چھُ کانٛہہ ایچ ای این ہٮ۪ن ہو ییٚمہِ ٹایپُک سوال تہِ ہیٚکِتھ بہٕ چھُسو وَنان تۄہہِ الگ الگ ٹایپ سوال ہٮ۪ن چھُ ایچ کَتہِ چھُ ایچ ایچ چھُ ایچ چھُ یہِ کہِ 8 چھُ اَتھ پٮ۪ٹھ کَرٕنۍ ای کَتہِ چھُ ای ای چھُ اَتھ چھُ 5 پٮ۪ٹھ کَرٕنۍ این کَتہِ چھُ این این چھُ کہِ اَتھ چھُ 14 پٮ۪ٹھ کَرٕنۍ مگر سوال چھُ اگر زَن ہٮ۪ن چھُ کوڈ گوٚمُت ایز 8 5 اَما تیٚلہِ کیٛاہ دٔلیٖل ٲٹھ پٕلَس چھُنہٕ کِہیٖنۍ 5 + چھُنہٕ کِہیٖنۍ 4 + وَنہِ کوٚت گوٚو 5 یِتھ کٔنۍ تہِ ہیٚکہِ سوال یِتھ بہٕ وَنہٕ تۄہہِ سیم سوال تِکیٛازِ تۄہہِ مےٚ گژھِ کَنفیوٗجَن فار ایٚگزامپٕل ییٚتہِ چھِ لیٖکھِتھ ٹی اے ایٚکٕس ٹٮ۪کٕس اِز کوڈِڈ ایز ٹی ایس کیٛاہ چھُ پٮ۪ٹھ کَن 20 اے ایس کیٛاہ چھُ پٮ۪ٹھ کَن 1 ایٚکسَس کیٛاہ چھُ پٮ۪ٹھ کَن ایٚکسَس کیٛاہ چھُ پٮ۪ٹھ کَن 24 مگر تَتہِ چھُنہٕ لیٖکھِتھ یہِ کیٚنٛہہ 21 24 تَتہِ چھِ لیٖکھِتھ ٹٮ۪کٕس اِز کوڈِڈ ایز 2 1 6 اَما یہِ کِتھ کٔنۍ ہیٚکہِ ٲسِتھ 2 + 0 گوٚو 2 1 چھُ کُنُے اَتھ چھُنہٕ پٕلَس کِہیٖنۍ کَرُن یہِ گوٚو 1 2 + 0 گوٚو 2 1 چھُ کُنُے اَتھ چھُ 1 2 + 4 گوٚو 6 أکِس چھِ یِتھ کٔنۍ وَٹ وِل بی دَ کوڈ فار ایٚگزامپٕل تُہۍ زَن ؤنِو کانٛہہ وَٹ وِل بی دَ کوڈ فار زَڈ ای این زٮ۪ن اگر ٹٮ۪کسَس چھُ یہِ کوڈ زٮ۪نَس کیٛاہ آسہِ کوڈ تَلہٕ حظ تُہۍ کیٛاہ کٔرِو تُہۍ وٕچھِو زَڈَس پٮ۪ٹھ کَنۍ کیٛاہ چھُ 26 اے یَس پٮ۪ٹھ کَنۍ کیٛاہ چھُ 5 اٮ۪نَس پٮ۪ٹھ کَنۍ کیٛاہ چھُ 14 یِمَن کٔرِو تُہۍ سَم 6 + 2 8 5 چھُ کُنُے گوٚو 5 تہِ کَنۍ 4 + 1 14 چھُنا 4 + 1 = 5 یِم ہَسا ٲسۍ ڈِفرَنٛٹ ٹایپَن ہِنٛدۍ سوال بیٚیہِ تہِ چھِ کیٚنٛہہ مگر بہٕ تھوٚکُس بیٚیہِ تہِ چھِ کیٚنٛہہ ٹایپَن ہِنٛدۍ سوال کوڈِنٛگ ڈِکوڈِنٛگ منٛز چھِ بیٚیہِ کَم سے کَم آسن بیٚیہِ 5 ٹایپ یِم زَن ایٖزی چھِ یِتھی چھِ مگر ٹایپ چھُ مےٚ ویرایٹی چھِنا ہر کانٛہہ ہاوٕنۍ مگر بہٕ حظ تھوٚکُس یہِ حظ گوٚو بیٚیہِ ساتہٕ ٹھیٖک چھا یہِ حظ گوٚو بیٚیہِ ساتہٕ یِم چیٖز تَرے فِکرِ وۄنۍ حظ تھوٚکوٕ تۄہہِ یہِ سورُے بیٚیہِ کیٚنٛہہ ویرایٹی ہاوو اَکھ سیکَنٛڈ بیٚیہِ کیٚنٛہہ ویرایٹی ہاوو
ٹھیک چھا پگہ یِن ہُم سٹوڈنٹ ٹھیک چھا یِم اَسہِ چھِ آلریڈی ییٚتہِ تِم یِن پگہہ مگر تِمن اوس یہِ پوٚرمُت ہے پگہہ یِم سٹوڈنٹ یِن نہ تِمو اوس یہِ پوٚرمُت تُہۍ ٲسۍ وٕ نٔے اسلام آباد پٮ۪ٹھ آمٕتۍ 30 کِلوٗمیٖٹر دوٗر تُہۍ پرنو مےٚ یہِ مگر اکھ چیٖز چھُ پگہہ پوٚرمُت چھُ تِمو یہِ تہِ پوٚروٕ تۄہہِ تِمن ووٚن مےٚ پرٛیکٹِس کَرٕنۍ آز ٲس نہ چھُٹی جُمعہ پرٛیکٹِس کَرٕنۍ تُہۍ تہِ چھو گرِ پرٛیکٹِس کَرٕنۍ گرِ چھِ پرٛیکٹِس کَرٕنۍ ییٖژ سوال تیٖژ سوال برونٛٹھ کَن اگروال ٲسِن أریٖنت ٲسِن دُنہِچ کِتاب أنِن برونٛٹھ کَن یُس نہٕ توٚگ سُہ ووٚن پگہہ مےٚ ٹھیٖک چھا پرٛیکٹِس وَرٲے نہ سا بَنہِ نہٕ سُپیٖڈ بیٚیہِ تہِ چھِ کیٚنٛہہ سوال مگر بہٕ تھوٚکُس بیٚیہِ ساتہٕ وَنہٕ بہٕ تِم اِنشاء اللہ یوٗٹیوٗب والٮ۪ن تہِ چھُس بہٕ وَنان پرٛیکٹِس کٔرِو حظ سانہِ پَرناونہٕ سۭتۍ نہ حظ گژھِ نہٕ کِہیٖنۍ گَرِ کٔرِو حظ پرٛیکٹِس پرٛیکٹِس سۭتۍ ہَسا بَڑِ سُپیٖڈ یہِ ہَسا چھِ سُپیٖڈ ٹٮ۪سٹ یہِ نَسا چھُ نالیج ٹٮ۪سٹ کینٛہہ بینٛکِنٛگ چھُ سُپیٖڈ ٹٮ۪سٹ